وقال جل وعلا في محكم التنزيل: هن لباس لكم وأنتم لباس لهن. وقال رسول الله صلى الله عليه وسلم: خيركم خيركم لأهله وأنا خيركم لأهله. أو كما قال عليه الصلاة والسلام. يا معشر الشباب، من استطاع منكم الباءة فليتزوج، فإنه أغض للبصر وأحصن للفرج. أو كما قال عليه الصلاة والسلام. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدني علما، سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم إنا نسألك علما نافعا وعملا متقبلا ورزقا حلالا طيبا. اللهم أعتق رقابنا ورقاب آبائنا وأمهاتنا وإخواننا من النار. اللهم اشفنا واشف أمراض الحاضرين. اللهم اشفنا واشف أمراض الغائبين. رب ارحمهما كما ربياني صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات، إنك غافر الذنوب والخطايا، برحمتك يا أرحم الراحمين. آمين يا رب العالمين. جوانا، وارش مُژراو، ژےٚ تس تھاو ٲخری منزل۔ جوانا، وارش مُژراو، ژےٚ تس تھاو ٲخری منزل۔ ژےٚ نِش توحید و سنت آو، ژےٚ تس تھاو ٲخری منزل۔ ژےٚ نِش توحید و سنت آو، ژےٚ تس تھاو ٲخری منزل۔ ژٕ تُل رٔچھِ رٔچھِ محمد مصطفیٰ سٕنٛدِ پاک دیٖنُک ژونٛگ۔ ژٕ تُل رٔچھِ رٔچھِ محمد مصطفیٰ سٕنٛدِ پاک دیٖنُک ژونٛگ۔ یہِ گٹہٕ زول عالمُک ژٔلراو، ژےٚ تس تھاو ٲخری منزل۔ یہِ گٹہٕ زول عالمُک ژٔلراو، ژےٚ تس تھاو ٲخری منزل۔ ژےٚ نِش توحید و سنت آو، ژےٚ تس تھاو ٲخری منزل۔ لُکن باوُن تہِ جانٕے گوٚو، مگر پانس تہِ سن خالد۔ لُکن باوُن تہِ جانٕے گوٚو، مگر پانس تہِ سن خالد۔ نبیَن کٲلۍ تتہِ کرِ گرٛاو، ژےٚ تس تھاو ٲخری منزل۔ نبیَن کٲلۍ تتہِ کرِ گرٛاو، ژےٚ تس تھاو ٲخری منزل۔ ژےٚ نِش توحید و سنت آو، ژےٚ تس تھاو ٲخری منزل۔ حمد و ثنا، بزرگی و برتری، معبود برحق سزاوار، ییٚمۍ اللہ تعالیٰ ہن اسہِ یہِ توفیق کوٚر عطا، أسۍ کٔرِن یتھ خٲر و برکت واجنہِ مجلسہِ اندر جمع۔ اللہ تعالیٰ کٔرِن یہِ جمع گژھُن پننہِ رضا باپتھ قبول۔ درود و سلام ٲسِن جناب محمد رسول اللہ صلی اللہ علیہ وسلمن۔ تِم چھِ سٲنۍ رہبر، سٲنۍ رہنما، سٲنۍ وتہٕ ہاوٕکۍ۔ قرآنِ کریمس منٛز چھُ رب فرماوان، بے شک اللہ تعالیٰ تسٕنٛدۍ ملائکۃ المقربین نبی علیہ السلام سٕنٛدِس ذاتس پٮ۪ٹھ درود سوزان، یا ایھا الذین آمنوا صلوا علیہ وسلموا تسلیما۔ اے ایمان والیو، تُہۍ تہِ سوٗزِو تِہنٛدِس ذاتس پٮ۪ٹھ درود تہٕ سلام۔ اللهم صل وسلم وبارك على نبينا وحبيبنا محمد وعلى آله وأصحابه وسلم تسليما كثيرا كثيرا۔ أسۍ چھِ مجلس نکاحس اندر وٕنکیٚس جمع سپدیمٕتۍ۔ آغازس اندر کرو اللہ تعالیٰ ہس دعا، یتھ نکاحس اندر کٔرِن رب خٲر تہٕ برکت عطا۔ ییٚمِس میٲنِس بٲیِس، میانہِ ہمشیرس سۭتۍ نکاح سپُد، اللہ تعالیٰ کٔرِن یِمن دۄشوٕنی آباد۔ یِنہٕ واجنہِ زندگی اندر تھٲینکھ اللہ تعالیٰ خۄش تہٕ خۄشحال۔ اللہ تعالیٰ کٔرنکھ سکوٗنٕچ زندگی عطا، اطمینانٕچ زندگی عطا۔ یِم یِہنٛدِ بطنہٕ اولاد یِن، تِمن بنٲیِن رب صالح اولاد۔ یِم میانہِ بیٚنہِ مٲنٛزِ اتھٕ دٲرِتھ، تِمن سوٗزِن اللہ تعالیٰ دیندار خریدار۔ یِمن ربن خریدار سوٗزمٕتۍ، تِمن کٔرِن اللہ تعالیٰ پننہِ ڈیرٕ سیر۔ اللہ تعالیٰ کٔرِن جوانن رٲچھ، حلال روزگار کٔرِن اللہ تعالیٰ عطا۔ آمین یا رب العالمین۔ نکاح حوالہٕ چھُ اَسہِ قرآن و سنت رہبری کران۔ اختصاراً کرٕ بہٕ چند گزٲرِشات تُہنٛدِس خدمتس اندر عرض۔ نکاح حوالہٕ چھُ کتاب و سنت اَسہِ رہبری کران۔ سورۃ الرعدس اندر چھُ اللہ تعالیٰ فرماوان، یِم مےٚ پیغمبرانِ عظام مبعوث کٔرۍ روئے زمینس کُن، رب فرماوان، تِم ٲسۍ سٲری عیال وٲلۍ تہٕ اولاد وٲلۍ۔ معنی گوٚو، تِمو ساروٕے پیغمبرو اوس نکاح کوٚرمُت۔ نبی علیہ السلام فرمو حدیثس اندر، النکاح من سنتی، نکاح کرُن چھُ میون سنت۔ فمن رغب عن سنتی فلیس منی، یُس بُتھ پھِرِ میانہِ امہِ سنت نِش، یُس انکار کر اتھ میٲنِس سنتس، فلیس منی، تس چھُنہٕ اسہِ سۭتۍ کٕہٕنۍ تہِ تعلق۔ اللہ تعالیٰ بچٲیِن تمہِ نِش۔ گوٚو، امہِ حدیث تل تہٕ قرآنِ مقدس کہِ امہِ آیہِ مبارکہ تل چھُ یہِ واضح گژھان کہِ شریعتس اندر چھِ نکاحٕچ ترغیب، یعنی شریعتس منٛز چھُ نکاحس پٮ۪ٹھ زور۔ رسول کریم صلی اللہ علیہ وسلم چھِ بیٚیِس أکِس حدیثس منٛز فرماوان، یا معشر الشباب، امت کٮ۪ن جوانن چھُ براہ راست خطاب، یا معشر الشباب، اے امت کیو جوانو، اتھ منٛز آیہِ بچی پانے۔ من استطاع منکم الباءة فلیتزوج، یُتھُے استطاعت لٔبِو، فوری طور کٔرۍزیو نکاح۔ أسۍ چھِ ییٚتہِ پرٛاران 30 ؤری، 35 ؤری، 40 ؤری۔ توے چھِو تُہۍ وٕچھان معاشرس منٛز کۭژاہ انارکی چھِ پھٔہلیمٕژ، بے حیٲیی عام، بے شرمی عام، بدکٲری عام، بدنظری عام۔ اللہ تعالیٰ کٔرِن اسہِ رٲچھ۔ اقبال چھُ ونان، حیا نہیں ہے زمانے کی آنکھ میں باقی، حیا نہیں ہے زمانے کی آنکھ میں باقی، اللہ کرے تیرا کردار رہے بے داغ۔ رب تھٲیِن سٲنِس کردارس بے داغ۔ عرض کرنُک مدعا و مقصد، تُہۍ چھِو وٕچھان معاشرس منٛز بے حیٲیی، بے شرمی، بد نظری، بدکٲری۔ شریعتن دیُت اکوے علاج امیُک، نبی رحمتن دیُت اکوے علاج امیُک، صلی اللہ علیہ وسلم۔ یا معشر الشباب، اے امت کیو نوجوانو، من استطاع منکم الباءة فلیتزوج، یُتھُے استطاعت لٔبِو، مہ پرٲرِو، فوری طور کٔرِو نکاح۔ فإنه أغض للبصر، اکھ دی امہِ نکاح کہِ برکت رب تُہنزن چشمن جُکاو، یعنی رب بچایہِ تُہۍ بد نظری نِش۔ وأحصن للفرج، بیٚیہِ کرِ اللہ تعالیٰ تُہنٛدِ شرمگاہس حفاظت، یعنی اللہ تعالیٰ بچایہِ تُہۍ بدکٲری نِش تہِ امہِ نکاح کہِ برکت۔ گوٚو، نکاحٕچ چھِ ییٖژ ترغیب شریعتس منٛز۔ رسول اللہ صلی اللہ علیہ وسلم چھُ جوانن مخاطب سپدِتھ فرماوان کہِ تُہۍ کٔرِو نکاح، تُہۍ مہٕ پرٲرِو، استطاعت لٔبِو، فوری طور کٔرِو نکاح۔ جوان اکھ وُچھ رسول کریم صلی اللہ علیہ وسلم۔ أمِس پرٛژھُکھ، "ژےٚ چھُتھا نکاح کوٚرمُت؟" أمۍ کوٚر عرض، "مےٚ چھُنہٕ نکاح کوٚرمُت کینٛہہ۔" نبی علیہ السلامو فرمووُس، "استطاعت چھے نا؟" أمۍ کوٚر عرض، "مےٚ حض اللہ تعالیٰ ہن سوٗزمُت، بہٕ حض آسن وول۔" نبی علیہ السلامو فرمووُس، "تیٚلہِ کٔرۍ زِ فوری طور نکاح۔" خدشہٕ چھُ، اگر ژےٚ نکاحس منٛز دیری کٔرٕتھ، ژےٚ گوٚژھُے نہٕ شیطان پنُن چیلہٕ بناوُن، پنُن آلہ کار بناوُن۔ گوٚو، امہِ حدیث مبارکہٕ تل توٚر فکرِ، یُس نکاحس منٛز چھُ دیری لگاوان، أمِس چھُ شیطٲنی حملن ہُنٛد زیادٕ خطرٕ روزان۔ یہِ توٚر امہِ حدیث مبارکہٕ تل فکرِ۔ یِتھے پٲٹھۍ کٔرٕکھ علی رضی اللہ عنہس اکہِ لٹہِ کینٛہن چیٖزن ہٕنٛز نصیحت۔ تیٚلہِ اوس صحابن اندر یہِ شوق تہٕ ذوق آسان، تِم ٲسۍ نصیحت بوزان، پتہٕ ٲسۍ تتھ نصیحتس پٮ۪ٹھ عمل کران۔ آز گوٚو یہِ چیٖز تہِ سٲنِس معاشرس منٛز ختم۔ اصلٲحی مجلسن منٛز چھُنہٕ بیہنہٕ خٲطرٕ کانٛہہ تیار۔ اصلٲحی مجلسن منٛز، دینی مجلسن منٛز، قرٲنی مجالسن منٛز چھُنہٕ بیہنہٕ خٲطرٕ کانٛہہ تیارٕے آز۔ نبی علیہ الصلوۃ والسلام سٕنٛدۍ صحابہ ٲسۍ مشتاق آسان، تِمن اوس شوق تہٕ ذوق آسان قرآن بوزنُک، حدیث بوزنُک، نصیحت بوزنٕچ۔ نبی علیہ السلامو کٔرٕکھ نصیحت اکہِ دۄہ، فرمووُس، "اے علی رضی اللہ تعالیٰ عنہ، میانہِ گوٚبرٕ، کینٛہن چیٖزن ہٕنٛز نصیحت کری محمد رسول اللہ صلی اللہ علیہ وسلم۔ گۄڈٕنِچ نصیحت چھے، اے علی رضی اللہ تعالیٰ عنہ، یُتھُے مؤذن آسی اذان دِوان، یُتھُے مؤذن آسی بانگ دِوان، یہِ نا نماز پرنس اندر آسٮ۪کھ کران دیری۔ یُتھُے مؤذن آسی ونان، 'حی علی الصلاۃ، حی علی الفلاح'، امہِ پتہٕ نا ٲسۍ زِ ژھانڈان کامیٲبی کاروبارس اندر، تجارتس اندر، زمیٖندٲری اندر۔ پنٕنۍ قدم ہا ٲسۍ زِ فوری طور نِوان مسجد شریفس کُن، یہِ نا نماز پرنس اندر آسٮ۪کھ کران دیری۔" یہِ چھے اکھ نصیحت یۄس نبی علیہ السلام ژےٚ کران چھُ، اور یہِ نصیحت چھِ سانہِ خٲطرٕ تہِ۔ مؤذن دی اذان، سٲرٕے کٲم گژھِ انسان أتی ترٛاوُن، فوری طور گژھِ پنٕنۍ قدم نیُن کُکُن؟ مسجد کُن۔ یتھ شیخ تہِ چھُ ونان، شیخ چھُ ونان، ادنا بندگی کٔرٕم نہٕ مےٚ تس، وۄنۍ پیوم ژےٚ تس گرٛیٚکہِ وِزِ نوٗن۔ لۄکچار رووُم منٛز غفلتس، وۄنۍ پیوم ژےٚ تس گرٛیٚکہِ وِزِ نوٗن۔ بَیہِ چھُم لگہِ ییٚلہِ قیامتس، عملا وٕچھِ وٕچھِ گژھٕ ممنوٗن۔ نیکوکارن نِن جنتس، وۄنۍ پیوم ژےٚ تس گرٛیٚکہِ وِزِ نوٗن۔ کرامن کاتبین تھاو مالہِ ژےٚ تس، یعلمون ما تفعلون۔ گۄناہ میٲنۍ لیکھنایی خطس، وۄنۍ پیوم ژےٚ تس گرٛیٚکہِ وِزِ نوٗن۔ گوٚبرا، مؤذن دی اذان، نماز پرنس منٛز نہٕ دیری، نماز ٲسۍ پران وقتس پٮ۪ٹھ۔ یہِ کٔرہس اکھ نصیحت۔ دوٚیِم نصیحت فرمٲیس علی رضی اللہ تعالیٰ عنہ، دوٚیِم نصیحت چھےٚ، ییٚلہِ گُزران آسی کانٛہہ، فوری طور ٲسۍ زِ کران اسٕنٛدِ تجہیز و تکفینُک انتظام۔ أسۍ چھِ ییٚتہِ پرٛاران، ہے ماس چھُ اوٗرۍ، پۄپھ چھُ اوٗرۍ، ہے پرٛٲرِو۔ منع کوٚر رسول کریم صلی اللہ علیہ وسلم۔ فرمووُکھ، اگر یہِ مرن وول نیکوکار آسہِ، یہِ کٔرِہُن فوری طور دفن تاکہِ یہِ لبہِ پنُن رُت ٹھِکانہٕ۔ اور اگر یہِ مرن وول بدکار آسہِ، گۄناہگار آسہِ، یہِ کٔرِہُن جلدی بستی منٛز دوٗر تاکہِ بستی بچہِ، اللہ تعالیٰ بچٲیِن أمۍ سٕنٛدِ وبال نِش۔ یہِ کٔرِہُن دوٗر جلدی، یہِ کٔرِہُن دفن۔ گوٚو تجہیز و تکفینس منٛز جلدی، یہِ کٔرہس دوٚیِم نصیحت۔ ترٛیٚیِم نصیحت فرمٲیس علی رضی اللہ تعالیٰ عنہ، اگر کٲنٛسہِ صاحبس قرض آسٮ۪کھ ہٮ۪وان، یہِ قرض نکھٕ والنس منٛز ٲسۍ زِ کران گوٚبرا جلدی۔ قرض ٲسۍ زِ کوٗشش کران جلد از جلد نکھٕ والنس۔ نبی علیہ السلامو فرمو، ییٚلہِ قرض دار چھُ قرض ہٮ۪وان کٲنٛسہِ، پتہٕ چھُ أمِس دِلس منٛز نیت آسان کہِ وقتہٕ برونٛہٕے کرٕ بہٕ کوٗشش أمِس یہِ قرض واپس لوٹاونٕچ۔ نبی علیہ السلامو فرمو، أمِس چھُ یہِ قرض نکھٕ والنس منٛز مدد دِوان ذات ذوالجلال حضرت اللہ۔ ییٚلہِ وۄنۍ رٹن وٲلِس گۄڈے نیت ٲس أمِس گژھن ژور چپنہِ ژھٮ۪ننہِ، تیٚلہِ تہِ دِمس نہٕ واپس۔ أمِس ییٚلہِ گۄڈے نیتس منٛز کھۄچر آسہِ، ژوٗر آسہِ، أمِس چھُنہٕ اللہ تعالیٰ تہِ اتھ منٛز مدد دِوان۔ توے چھُ أمِس ؤری وادٕ لگان پتہٕ یہِ قرض نکھٕ والنس، اور گاہے چھُ پتہٕ یہِ معاملہٕ سپدان، یہِ چھُنہٕ نکھے والان، یہِ چھُ پتہٕ انکارے کران۔ نبی علیہ السلام کھٔتۍ اکہِ دۄہ أکِس شخصس جنازٕ پرنہِ۔ جنازٕ پرنہِ ییٚلہِ کھٔتِس، رسول اللہ صلی اللہ علیہ وسلم ٲسۍ نہٕ جنازٕ وِزِ کران زیوٗٹھ تقریر۔ مختصر ٲسۍ کینٛہہ کلمہٕ نبی علیہ الصلوۃ والسلام امہِ ساتہٕ بیان کران۔ تتھ منٛز اوس اکھ آسان کہِ أمۍ مرن وٲلۍ ما چھِ وصیت کٔرمٕژ، دوٚیِم کلام اوس آسان کہِ أمۍ ما چھُ پتھ کُن قرض ترٛوومُت۔ نبی علیہ الصلوۃ والسلام ییٚلہِ أمِس صاحبس کھٔتۍ جناز پرنہِ، پننٮ۪ن صحابن کُن پھِرُکھ پنُن روے مبارک، فرموہکھ، مےٚ ؤنۍ تو، میتس منٛز چھُ قرض، یہِ ما چھِ مقروض؟ صحابو دیُت جواب، أمِس حظ چھِ کٔژتام پونٛسہٕ، 2 دینار یا 2 درہم، 4 دینار یا 4 درہم چھِ أمِس قرض۔ یہِ چھُنہٕ بوٚڑ رقم۔ پنٕنۍ قدمِ مبارک ہٹٲے جناب محمد رسول اللہ۔ یِم قرض رٹنس خۄش گژھن، یہِ چھُ تِہنٛدِ خٲطرٕ تنبیہ۔ پنٕنۍ قدمِ مبارک ہٹٲے جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرموکھ، ییٚمِس پرٕ نہٕ بہٕ جناز کینٛہہ، أمِس چھُ قرض، یہِ چھُ مقروض، یہِ میت۔ صحابو منٛز ووٚتھ اکھ صحابی تھوٚد، عرض کوٚرُن، بہٕ چھُس ضٲمِن، بہٕ والہٕ أمِس یہِ قرض نکھٕ یا رسول اللہ، بہٕ چھُس ذِمہٕ دار، أمِس والہٕ بہٕ یہِ قرض نکھٕ۔ نبی علیہ السلام کھٔتۍ، پوٚر حظ جناز، منٛز گُزرے کینٛہہ دۄہ، أمِس صحابیَس پرٛژھُکھ، ژےٚ وولتھا تٔمِس قرض نکھٕ؟ أمۍ کوٚر عرض، وُنہِ نہ حظ۔ بیٚیہِ پرٛژھیس کینٛہہ دۄہ گٔژھِتھ، أمۍ کوٚر عرض، وُنہِ نہ حظ۔ اور کینٛہہ دۄہ گُزرنہٕ پتہٕ آو یہِ صحابی پانہٕ، أمۍ کوٚر عرض، مےٚ وول پننِس بٲیِس قرض۔ وٕچھِو جملہٕ کیٛاہ فرموہس۔ نبی علیہ السلامو فرموو، ژےٚ وولتھٕ قرض نکھٕ؟ عرض کوٚرُن، مےٚ حظ وول پننِس بٲیِس قرض نکھٕ یا رسول اللہ صلی اللہ علیہ وسلم۔ نبی علیہ الصلوۃ والسلامو فرمووُس، صاحبہ تیٚلہِ بوز، از شیہلیو چٲنِس بٲیِس قبرِ اندر مسلہٕ۔ از شیہلیو تٔمِس قبرِ منٛز مسلہٕ، ییٚلہِ ژےٚ تٔمِس قرض نکھٕ وولُتھ۔ یہِ کٔرہس ترٛیٚیِم نصیحت۔ گۄڈٕنِچ گوٚبرا، مؤذن دی آذان، نماز پرنس منٛز نہٕ دیری کینٛہہ۔ دوٚیِم نصیحت، کانٛہہ گُزرِ تجہیز و تکفینس منٛز جلدی۔ ترٛیٚیِم نصیحت، قرض رٹکھ، قرض والنس منٛز جلدی کرٕنۍ، قرض نکھٕ والنس منٛز جلدی کرٕنۍ۔ ژوٗرِم تہٕ ٲخری نصیحت یتھ سانہِ مجلس سۭتۍ تعلق۔ فرمووُس، ییٚلہِ لڑکہٕ سٕنٛدِ خٲطرٕ یا کورِ ہٕنٛدِ خٲطرٕ آسہِ رُت رشتہٕ یِوان، نکاح کرنس منٛز ٲسۍ نہٕ دیری لاگان، نکاح ٲسۍ کران جلدی۔ ییٚلہِ لڑکہٕ سٕنٛدِ خٲطرٕ، کورِ ہٕنٛدِ خٲطرٕ آسہِ رُت رشتہٕ یِوان۔ رُت نِش چھُنہٕ مُراد رُت گرٕ کینٛہہ، رُت نِش چھُنہٕ مُراد سیٖمٹِڈ مکان کینٛہہ، رٕتہِ رشتہٕ نِش چھُنہٕ مُراد یِمن بوٚڑ آنگُن آسہِ، رٕتہِ رشتہٕ نِش چھُنہٕ مُراد یُس بوٚڑ مُلٲزِم آسہِ، ییٚمِس زینُن مینُن ٹھیٖک ٹھاک آسہِ۔ کیازِ اَسہِ چھِ معیار بنٲومٕتۍ یِمے چیٖز نکاحس منٛز۔ ییٚتہِ چھُ کورِ مول گژھان گوٚبرٕ مٲلۍ سُنٛد گرٕ۔ أمِس چھا لڑکہٕ وٕچھُن کِنہٕ مکان؟ یہِ چھُ مکان وٕچھان۔ أمِس چھا لڑکہٕ سُنٛد کردار زانُن کِنہٕ لڑکہٕ سُنٛد زینُن مینُن؟ زینُن مینُن تہِ گوٚو ٹھیٖک، اگر لڑکہٕ آسہِ حلال روزگار کماوان، حرج چھُنہٕ، لا حرج فیہ، اتھ منٛز چھُنہٕ کانٛہہ حرج۔ لڑکہٕ سُنٛد زینُن مینُن تہِ چھُ معنی تھاوان، مگر اصل چھُ أمِس گۄڈٕ لڑکہٕ سُنٛد کردار وٕچھُن۔ یہِ چھا پنج وقت نماز پران؟ أمۍ سُنٛد تکلم کیُتھ؟ أمۍ سُنٛد کردار کیُتھ؟ ہمساین سۭتۍ ویوہار کیُتھ؟ رشتہٕ دارن سۭتۍ تعلق کیُتھ؟ گۄڈٕ چھِ یِم چیٖز وٕچھِنۍ۔ ییٚتہِ چھُنہٕ یِمو چیٖزو منٛز کورِ مول کٕہٕنۍ تہِ چیٖز وٕچھان۔ یہِ وٕچھ گۄڈٕ سیٖمٹِڈ مکان چھا۔ المیہ چھُ یہِ، کٔشیٖرِ منٛز اگر کُنہِ جایہِ رُت رشتہٕ میلہِ تہِ کورِ، یہِ چھُ گژھان رد کینٛہن دۄہن منٛز۔ وجہ؟ کورِ مول چھُ دپان، لڑکہٕ اوس اصل کردارن، اخلاقن، پرٛٮ۪تھ لحاظ اوس لڑکہٕ اصل، مگر تِمن چھنہٕ آنگنس منٛز گٲڑۍ واتان، یہِ رشتہٕ لگی نہٕ اَسہِ۔ یہِ تہِ چھُ ٹھوٚر بنان بعض اوقاتن رشتس اندر۔ مکان چھُ خام، یہِ چھُ خام سیرٮ۪ن ہُنٛد مکان، یہِ تہِ چھُ ٹھوٚر بنان، یہِ تہِ چھُ ٹھوٚر بنان۔ صحابی اکھ آو در خدمت رسول اللہ صلی اللہ علیہ وسلم، أمۍ کٔر نکاحٕچ خٲہِش ظٲہِر۔ أمۍ کٔر نکاحٕچ خٲہِش ظٲہِر۔ رسول اللہ صلی اللہ علیہ وسلم فرمووُس، ژےٚ کرہوے نکاح، گژھ اَن مہر۔ یہِ چھُس بہٕ اختصاراً ونان۔ یہِ صحابی لوٚگ غور کرنہِ، أمۍ دیُت تھوڑا سونٛچ، عرض کوٚرُن، دوٚپُن، بہٕ چھُس غریٖب، مےٚ چھُنہٕ کِہیٖنۍ تہِ مہرٕ یا رسول اللہ صلی اللہ علیہ وسلم۔ فرمٲیِس، گژھ پنُن گرٕ، تتہِ وٕچھ، اگر شِشتٕر وٲج آسی، سۄے ان، سۄ کرٕ بہٕ چون مہر مقرر۔ یہِ گوٚو پنُن گرٕ، واپس آو، عرض لوٚگ کرنہِ، دوٚپُن، گرِ دِژٕم ژھٲڑ، مگر گرس منٛز چھم نہٕ شِشتٕر وٲج تہِ یا رسول اللہ، شِشتٕر وٲج تہِ نہ حظ چھنہٕ مےٚ گرِ کِہیٖنۍ۔ نبی علیہ السلام فرمووُس، مہر چھُ ضروٗری، لازم، مہر دِ کینٛہہ۔ أمِس پیوٚو یاد، دوٚپُن، مےٚ چھُ تہہ بنٛد لٲگِتھ، تہہ بنٛد پیوٚت گوٚو ایزار۔ دوٚپُن، مےٚ چھُ تہہ بنٛد لٲگِتھ، اگر تُہُنٛد اجازت آسٮ۪م، یہِ تہہ بنٛد ژٹہٕ، یہِ دوٗتۍ ژٹہٕ، اتھ کر زٕ حصہٕ، اکھ حصہٕ دِم پننہِ گرٕ واجنہِ مہرس اندر، بیٚیہِ حصہٕ چھُپاو پنُن ستر یا رسول اللہ۔ نبی رحمتو فرموو صلی اللہ علیہ وسلم، فرمووُس، اگر ژٕ یہِ تہہ بنٛد ژٹہِ ہن، نہ لگی ژےٚ کُنہِ، نہ لگہِ چانہِ گرٕ واجنہِ کُنہِ۔ دپان، یہِ صحابی پیوٚو سونٛچس تہٕ بہرحال أمِس پیوٚو ٲخرس پٮ۪ٹھ یاد۔ عرض کوٚرُن، دوٚپُن، بہٕ چھُس قرآن زانان، بہٕ چھُس سورۃ البقرہ زانان، مےٚ چھُ سورۃ البقرہ زبٲنی یاد، سورۃ آل عمران زبٲنی یاد، سورہ نساء زبٲنی یاد۔ یہِ چھُ قرآنٕکۍ سورہ گٔنٛزراوان۔ نبی علیہ السلام فرمووُس، شخصا صاحبا، گژھ ژٕ کٔرۍ زِ پننہِ گرٕ واجنہِ قرآن یاد، یِہوٚے کوٚر چون مہر مقرر محمد رسول اللہ۔ أسۍ چھِ رۄپین پتہٕ، بزنسس پتہٕ، تجارتس پتہٕ۔ لڑکہٕ کون چھُنہٕ شراب چٮ۪وان، ادٕ مُلٲزِم چھُ، کوٗر دیٖہس۔ لڑکہٕ کون چھُنہٕ ڈرگ ایڈکٹ، ادٕ یہِ چھُ مُلٲزِم، ییٚمِس چھُ زینُن مینُن ٹھیٖک، کوٗر کرِہس حوالہٕ۔ یاد تھٲیزِ میانہِ مُسلمان، اگر غریٖبس کوٗر دِژٕتھ، کردارن اوس ٹھیٖک، اخلاقن اوس ٹھیٖک، عملہِ اعتبار اوس ٹھیٖک، ممکن چھُ یہِ چھُ غریٖب، أمِس چمکایہِ مقدر پروردگار، یِنہٕ وٲلِس وقتس منٛز بنایس امیر کبیر ذات ذوالجلال حضرت اللہ۔ یِمو چشمو چھُنا وُچھمُت، یِم فقیٖر ٲسۍ، تِم بنٲے وقتٕکۍ بادشاہ رب العالمیٖنن، یِم بادشاہ ٲسۍ، تِم بینٲے لژھِ پٮ۪ٹھ رب جلیلن، تِم کٔرۍ ذلیل تہٕ رسوا رب العالمیٖنن۔ تاریخ گژھِ پنٕنۍ پرٕنۍ، تاریخ گژھِ پرٕنۍ۔ دپان مصرٕ کِس بازرس اندر یا بغداد چہِ جامع مسجدِ نٮ۪بر کنہِ یِم عمرا ٲسۍ، یِم بادشاہ ٲسۍ، پتہٕ چھُ تاریخن یہِ تہِ کوٚرمُت درج، تِہنٛدۍ بچہٕ ٲسۍ کٹور ہٮ۪تھ بیٚچھان۔ اور یِم بیٚچھوٕنۍ ٲسۍ، مفلس تہٕ گداگر ٲسۍ، چشمو چھُ وُچھمُت، تاریخن چھُ درج کوٚرمُت، تِم بیہنٲے وقتہٕ چہِ کُرسی پٮ۪ٹھ، وقتہٕ کِس تختس پٮ۪ٹھ حضرت رب۔ دیندٲری گژھِ پریارٹی دِنۍ، دیندٲری گژھِ پریارٹی دِنۍ، دیندٲری گژھِ ژھانڈٕنۍ۔ علی رضی اللہ عنہس کٔرٕکھ نصیحت، ییٚلہِ لڑکہٕ سٕنٛدِ خٲطرٕ، کورِ ہٕنٛدِ خٲطرٕ رُت رشتہٕ یی، رُت رشتہٕ نِش چھُ مراد دیندار رشتہٕ یی، ژٕ ٲسۍ نہٕ پراران کینٛہہ، امہِ پتہٕ ٲسۍ فوری طور کران کیٛاہ؟ فوری طور ٲسۍ اتھ منٛز پہل کران، یہِ رشتہٕ ٲسۍ کران۔ گوٚو یِمو ساروٕے واقعاتو، احادیثو تل توٚر اسہِ یی چیٖز فکرِ، نکاحس پٮ۪ٹھ چھُ زور دیُتمُت کتاب و سنتن۔ نکاحس پٮ۪ٹھ چھُ زور دیُتمُت کتاب و سنتن، امِچ چھِ ترغیب دِژمٕژ محمد رسول اللہ صلی اللہ علیہ وسلم۔ یتھ پٮ۪ٹھ ییٖژاہ ترغیب آسہِ، یتھ پٮ۪ٹھ یوٗتاہ زور آسہِ، لازمی طور آسہِ تمیُک اجر تہِ واریاہ بوٚڑ۔ تۄہہِ چھا پتہ نکاحس کیٛاہ چھُ اجر؟ اسہِ ییٚلہِ نکاح چھُ ذہنس منٛز یِوان، گۄڈٕ چھُ اسہِ یِوان سوال ذہنس منٛز۔ اسہِ یی گوشتاب یی، رِستہٕ یِن، یکھٕنۍ یی، اسہِ یِن یِمے چیٖز ذہنس منٛز ییٚلہِ أسۍ نکاح لفظ چھِ بوزان۔ اسہِ چھُنہٕ زٕہٕنۍ یِوان یہِ ذہنس منٛز کہِ یہِ نکاح چھِ عبادت۔ نکاح کیٛاہ چھُ؟ یہِ چھِ عبادت۔ یہِ چھُنہٕ سال کینٛہہ، گٮ۪وُن کینٛہہ، شٲمیان کینٛہہ، ٹینٹ کینٛہہ، ڈیکوریشن کینٛہہ۔ اسہِ چھُ نکاح بوٗزِتھ صرف یِمے چیٖز یِوان ذہنس منٛز۔ اسہِ منٛز آو نہٕ زٕہٕنۍ کٲنٛسہِ یہِ ذہنس منٛز نکاح چھِ عبادت۔ نکاح چھِ عبادت، اور تۄہہِ چھِ پتہ عظیٖم عبادت کۭژ؟ اکے مثالہِ سۭتۍ سمجھاو بہٕ۔ نکاح بوٗزِو، عظیٖم عبادت کۭژ۔ اسلامٕچ بُنیاد کٔژن چیٖزن پٮ۪ٹھ؟ عبداللہ ابن عمر کران روایت رضی اللہ عنہ، بني الإسلام على خمس، شهادة أن لا إله إلا الله وأن محمدا رسول الله وإقام الصلاة وإيتاء الزكاة وحج البيت وصوم رمضان۔ اور حدیث جبرائیلس منٛز تہِ چھِ یِمے پانٛژھ چیٖز۔ اسلامٕچ بُنیاد چھِ پانٛژن چیٖزن پٮ۪ٹھ: توحید، نماز، روزٕ، زکوٰۃ تہٕ حج۔ تُہۍ تُلِوُن نماز، تُہۍ تُلِوُن روزٕ، زکوٰۃ تہٕ حج، یِم ترٛٲیہوکھ میزان کِس أکِس پوترس منٛز۔ لاسٹٕچ کتھ، بہٕ کرٕ اختتام، کیٛازِ ژیر گژھِ۔ نماز، روزٕ، زکوٰۃ تہٕ حج، یِم ترٛٲیہوکھ میزان کِس أکِس پوترس منٛز، ترکڑِ ہٕنٛدِس أکِس پوترس منٛز۔ یِمن سارنٕے عملن چھُ وزن نصف ایمان۔ نماز، روزٕ، زکوٰۃ، حج، امر بالمعروف، نہی عن المنکر، تمام عملن، جہاد فی سبیل اللہ، تمام ترٛٲیہوکھ ترکڑِ ہٕنٛدِس پوترس منٛز، وزن نصف ایمان، سارنٕے عملن۔ ترکڑِ ہٕنٛدِس بیٚیِس پوترس منٛز ترٛٲیہُن تنہا عمل نکاح۔ اتھ أکِس عملہِ چھُ وزن نصف ایمان۔ تۄہہِ گژھِ انداز گژھُن نکاح کۭژاہ عظیٖم عبادت۔ تنہا اتھ عملہِ وزن نصف ایمان۔ اوے چھُ علماء فرماوان، یُس شخص نکاح چھُ دیری سان کران، اگرچہ سُہ نماز گزار تہِ، اگرچہ سُہ روزٕ تہِ تھاوان، اگرچہ سُہ زکوٰۃ تہِ دِوان، اگرچہ تٔمۍ حج بیت اللہ تہِ کوٚرمُت، تیٚلہِ تہِ چھُ سُہ پننِس ایمانس کران نۄقصان۔ تٔمِس چھُ تمام عملہٕ کرنس پٮ۪ٹھ اجر میلان نصفٕے ایمان۔ اور نکاح دیری سان کرنس منٛز چھُ سُہ پننِس ایمانس کران نۄقصان، سُہ چھُ پننِس ایمانس کران گاٹہٕ۔ اوے چھُ نکاحس پٮ۪ٹھ زور، یہِ گژھِ انسان استطاعت لبنہٕ پتے کرُن، اتھ منٛز گژھِ نہٕ پرارُن۔ نکاح چھِ عبادت، اوے چھُ یتھ پٮ۪ٹھ زور دیُتمُت رسول کریم صلی اللہ علیہ وسلم۔ اللہ تعالیٰ دِیِن بوٗزِتھ عمل کرنُک توفیق۔ چونکہ یہِ چھِ نکاح مجلس، أکِس مجلس منٛز سارے کتھٕ سمیٹنہِ، یہِ چھُنہٕ ممکن شاید کِہیٖنۍ تہِ۔ یہِ چھُنہٕ ممکن أکسٕے مجلس منٛز یِم سارے کتھٕ جمع کرنہِ۔ کُنہِ ساتہٕ آسہِ طویل مجلس، یتھ بستی منٛز چھِ أسۍ پرٛٮ۪تھ ؤریہِ اکھ اکھ مجلس کران۔ کُنہِ ساتہٕ میلہِ موقعہٕ انشاءاللہ، تمہِ ساتہٕ کرو تفصیلی کتھ کُنہِ أکِس خاص موضوعس پٮ۪ٹھ۔ اللہ تعالیٰ تھٲینو پننِس حفظ و امانس اندر تۄہہِ سارنٕے۔ اللہ تعالیٰ کٔرنو رٲچھ رفاقت تۄہہِ سارنٕے۔ اللہ تعالیٰ تھٲیِن سانٮ۪ن ماجٮ۪ن ہمشیرن، غالباً چھِ تِم یتھ ٹینٹس اندر، ییٚمہِ سایڈٕ کِس حصس منٛز پردس اندر۔ اللہ تعالیٰ کٔرِن یِمن تہِ پنٕنۍ حفاظت۔ رۄب تھٲینو تۄہہِ تہِ پننِس حفاظتس اندر۔ ییٚمِس لڑکس نکاح چھُ، یہِ چھُ مےٚ کلاس میٹ۔ عارف صٲب چھُ مےٚ کلاس میٹ۔ اصل ٲس نہٕ مےٚ پتہ کینٛہہ، مےٚ لٔج ٲدۍ پتہ کہِ یہِ چھُ نکاح أمۍ سٕے۔ بہرحال أمِس سۭتۍ کٔر مےٚ ٲدی کتھ۔ أسۍ ٲسۍ یِکوَٹہٕ پران۔ اللہ تعالیٰ کٔرِن میٲنِس أمِس بٲیِس پنٕنۍ حفاظت تہٕ اللہ تعالیٰ تھٲیِن اتھ عیالسٕے سٲرسٕے سلامت۔ تہٕ چوٗنٛکہِ ہمشیر چھِ ییٚتٮ۪ن اور یتھ گرس سۭتۍ چھُ اکھ قریبی ربط تہٕ قریبی تعلق، اللہ تعالیٰ تھٲیِن یِمن تہِ پننِس حفاظتس اندر۔ 12 صفر 1446 ہجری، 18 اگست 2024 بروز آتھوار بعد نماز مغرب، محترم عبدالحمید علائی ولد غلام محمد علائی، یِم گُنڈ ناصر وِجبیرِس اندر روزان، یِہنٛدِس دولت خانس پٮ۪ٹھ سپٕز مجلس نکاح منعقد، یۄس زن وکالتن ٲس۔ سون ناکحہ اوس، ناکحہ دٔپِتھ گوٚو مہراز عارف امین ڈار ولد محمد امین ڈار، اورنہال اسلام آبادس اندر روزان۔ سٲنِس ناکحہ سٕنٛدِ طرفہٕ یِم وکیل ٲسۍ عبدالمجید ڈار ولد غلام رسول ڈار، یِم چھِ اورنہٲلِس اندر روزان۔ وکیلس یِم شاہد ٲسۍ، شاہد اول سجاد احمد ڈار ولد غلام رسول ڈار، یِم تہِ چھِ اورنہالہِ روزان۔ پرویز احمد ڈار ولد غلام رسول ڈار، یِم تہِ چھِ اورنہٲلِس اندر روزان۔ یۄس سٲنۍ منکوحہ ٲس، منکوحہ دٔپِتھ گوٚو مہرِنۍ، غوثیہ جان ڈاکٹر عبدالحمید علائی، گُنڈ ناصر وِجبیرِس اندر روزان۔ منکوحہ سٕنٛدِ طرفہٕ یِم وکیل ٲسۍ غلام قٲدر ڈار ولد ریش ڈار، تکیہ بل وِجبیرِس اندر روزان، بٕڈِ بب واتن سانہِ ہمشیرس۔ اور سٲنِس وکیل محترمس یِم شاہد ٲسۍ، شاہد اول بشیر احمد علائی ولد غلام محمد علائی، گُنڈ ناصرس اندر روزان، گلزار احمد ڈار ولد غلام قٲدر ڈار، تکیہ بل وِجبیرِس اندر روزان۔ یِہُنٛد مےٚ ناو ہیوٚت بنفس نفیس چھےٚ ییٚتی سٲری موجود۔ الحمدللہ۔ غلام قٲدر ڈار ولد ریش ڈار، یِم تکیہ بلس اندر روزان، یِم چھِ وکیل محترم یا ولی چھِ یِم کورِ ہٕنٛدِ طرفہٕ اَسہِ، یِم گژھن کھڑا۔ شاہدن ہٕنٛدِ موجودگی منٛز پرٛژھُن یژھان، رۄب سٕنٛدِ یژھنہٕ سۭتۍ، رسول اکرم صلی اللہ علیہ وسلم سٕنٛدِ مبارک طریٖقہٕ سۭتۍ غوثیہ جان ڈاکٹر عبدالحمید علائی، یِم گُنڈ ناصر وِجبیرِس اندر روزان، یِہُنٛد نصف زوجیت آو تُہنٛدِ ولایت سۭتۍ بخشنہٕ عارف امین ڈار ولد محمد امین ڈار، یِم اورنہال اسلام آبادس اندر روزان۔ بعیوض مہر 6 لچھ، 55,000 نقدی، باقی زیورات یُس یِمو وصوٗل کوٚر۔ تُہۍ چھِوا بخشان؟ تُہۍ چھِوا بخشان؟ تُہۍ چھِوا بخشان؟ الحمدللہ۔ بشیر احمد علائی، گلزار احمد ڈار صٲب، یِم گژھن دۄشوے کھڑا۔ تُہۍ چھِو حظ پننِس ولی منکوحس پٮ۪ٹھ گواہ؟ تُہۍ چھا پننِس ولی منکوحس پٮ۪ٹھ گواہ؟ تُہۍ چھا پننِس ولی منکوحس پٮ۪ٹھ گواہ؟ الحمدللہ۔ یِم زن ناکحہ سٕنٛدِ طرفہٕ وکیل چھِ عبدالمجید ڈار صٲب، یِم گژھن کھڑا۔ شاہدن ہٕنٛدِ موجودگی منٛز پرٛژھُن یژھان، رۄب سٕنٛدِ یژھنہٕ سۭتۍ، رسول اکرم صلی اللہ علیہ وسلم سٕنٛدِ مبارک طریٖقہٕ سۭتۍ، ولی محترم سٕنٛدِ ولایت سۭتۍ، دۄن شاہدن ہٕنٛدِ شہادت سۭتۍ، غوثیہ جان ڈاکٹر عبدالحمید علائی، یِم گُنڈ ناصر وِجبیرِس اندر روزان، یِہُنٛد نصف زوجیت آو بخشنہٕ عارف امین ڈار ولد محمد امین ڈار، یِم اورنہال اسلام آبادس اندر روزان۔ بعیوض مہر 6 لچھ رۄپیہِ، 55,000 نقدی، باقی زیورات یُس تۄہہِ وصوٗل کوٚر۔ تُہۍ چھا حظ قبوٗل کران؟ تُہۍ چھا حظ قبوٗل کران؟ تُہۍ چھا حظ قبوٗل کران؟ الحمدللہ۔ سجاد احمد ڈار، پرویز احمد ڈار۔ تُہۍ چھا حظ پننِس وکیل ناکحس پٮ۪ٹھ گواہ؟ تُہۍ چھا حظ پننِس وکیل ناکحس پٮ۪ٹھ گواہ؟ تُہۍ چھا حظ پننِس وکیل ناکحس پٮ۪ٹھ گواہ؟ بیٚیہِ چھِ یتھ نکاح مجلس پٮ۪ٹھ أسۍ سٲری گواہ یِم ییٚتٮ۪ن موٗجوٗد، تی حظ؟ دٔپِو انشاءاللہ۔ بارك الله لك وبارك عليك وجمع بينكما في خير. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد، وبارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. سبحانك اللهم وبحمدك، أشهد أن لا إله إلا أنت، أستغفرك وأتوب إليك.